اوے چھُ علامہ ابن حجر عسقلانی علیہ رحمہ لیکھان، دپان، از تہِ چھُ قبرِ منٛز میون نبی دستِ مبارک بلند کران۔ اہن حض کر؟ دپان، ییٚلہِ تہِ کانٛہہ جوان یا ییٚلہِ تہِ کانٛہہ اُمتی نیکی کرِ، میون نبی چھُ ونان، فحمدت اللہ، بہٕ چھُس خداے سُنٛد شُکر ادا کران۔ مگر ییٚلہِ وٕنکیٚنس تہِ کانٛہہ اکھا چھُنا غلطی کران، وٕنکیٚنس تہِ اگر کٲنٛسہِ چھُنا گۄناہ گژھان، زُو ووٚن، "یا نبی، ژٕ کیٛاہ ونان؟" دوٚپُن، "بہٕ چھُس دعا کران، خبر الگب ما آسٮ۪س گوٚمُت، وشفن ما آسٮ۪س گوٚمُت، ساون ما آسٮ۪س گوٚمُت، یِمن یُتھ پُشتہٕ بان آسہِ، معاف کٔرۍزیو۔" پٔتمٮ۪ن تمام اُمتن اوس اکے اکے گۄناہ گژھان، نیست نابود اوسُکھ پروردگار کران۔ کتہِ بنہِ وۄنۍ یُتھ محبوب تہٕ یُتھ رفیق تہٕ شفیق؟ واللہ، یتھ اُمتس منٛز کُس گۄناہ روٗد یُس نہٕ اَسہِ وُچھ، میانیو جوانو؟ یتھ اُمتس منٛز کُس گۄناہ روٗد یُس روٗد وۄنۍ کرنَے؟ واللہ، اوتانۍ ٲسۍ دپان، کوٗر چھِ بٲے أمِس مٲلِس نِش سیف۔ اَسہِ وٕچھ تِم تہِ واقعات کہِ مول تہِ چھُ دٔرِندٕ بنان مٔنٛزۍ مٔنٛزۍ۔ أسۍ ٲسۍ ونان، بٲیِس نِش چھِ بیٚنہِ سیف۔ اَسہِ وٕچھ تِم تہِ واقعات کہِ بوے تہِ چھُ یِمن واقعاتن منٛز ملوث مٔنٛزۍ مٔنٛزۍ گژھان۔ بہٕ چھُس دپان، میٲنۍ آگن فرمو، ییٚلہِ کٲنٛسہِ اُمتیَس کوٚنٛڈ اَژِ نا، تَمِچ دگ چھُ محسوٗس کران دِلہِ مُبارکس رسول نازنیٖن۔ یُس کٔنٛڈِ پیٖتِچ اَمہِ حالہٕ دگ آسہِ محسوٗس کران، تٔمِس کیٛاہ آسہِ تَمہِ ساتہٕ گژھان، ییٚلہِ کانٛہہ گۄناہَس منٛز آسہِ مُبتلا گژھان؟ ییٚمہِ ساتہٕ تاجدارِ کائنات علیہ السلام آسہِ تُہنٛدٮ۪ن تہٕ میانٮ۪ن گۄناہن کُن نظر کران، اَمہِ ساتہٕ کیٛاہ آسہِ تَتھ دِلہِ مُبارکس کُن گژھان؟ ونان آسہِ نا، مےٚ یِہنٛدِ خٲطرٕ پوترِ کنٮ۪ن پٮ۪ٹھ پنُن یہِ جبیٖنِ مُبارک ترٛوو، مےٚ یِہنٛدِ خٲطرٕ پننِس وجوٗدِ مُبارکس ایذا واتنوو، بہٕ کھٮ۪وان چٮ۪وان اوسُس کم، یِہنٛدِ خٲطرٕ اوسُس دعا کران۔ واے، ییٚلہِ ماجہِ زاو اَمہِ دۄہ تہِ دعایہِ مغفرت، 63 ؤرین تہِ دعایہِ مغفرت۔ از تہِ چھُے قبرِ منٛز ونان، دستِ مُبارک تھوٚد تُلِتھ، دپان چھُس، میانہِ ربا، یِمن ما آسہِ وشفن گوٚمُت، ساون گوٚمُت، از چھُ یِہنٛدِ خٲطرٕ معٲفی منٛگان محمد رسول اللہ۔ اوے ووٚنمو، پٔتمٮ۪ن اُمتن اکے گۄناہ گژھان تہٕ قومٕے گژھان برباد، مگر یتھ اُمتس منٛز سٲری گۄناہ، وُنہِ وسنہٕ جوانو کنہِ، وُنہِ ؤتھۍ نہٕ گُنسہٕ تہٕ وُنہِ ؤتھۍ نہٕ سرف آسمان، وُنہِ گوٚو نہٕ نارٕ بٕج تہٕ وُنہِ کھوٚت نہٕ سہلاب تہٕ سورُے کشمیر گٔے نہٕ وُنہِ اَمہِ حالہٕ ڈُبِتھ کینٛہہ۔ مےٚ ییٚلہِ ووٚنمَس، میانہِ ربا، اتھ کیٛاہ چھُ پٔتۍ کِنۍ وجہ؟ دوٚپُن، یہِ چھُو نا سایبان بٔنِتھ تہٕ پُشتہٕ بان بٔنِتھ محمد رسول اللہ۔ قرآنِ پاکن فرمو، وَأَنْتَ فِيهِمْ، یہِ چھُو تۄہہِ کائناتُک نبی ییٚمہِ حالہٕ درمیان۔ اوے چھُ وُنہِ پہر پہر کران میانیو جوانو، یِمن وۄنۍ یُتھ نبی آسہِ، واللہ، یِمن پزیا پنٕنۍ اَمہِ حالہٕ تِم وجوٗد کرٕنۍ گنٛدٕ یا مٔکٕرۍ یا دِل بناوُن کرٛہُن گۄناہو سۭتۍ۔ اوے کرو بہٕ گُزٲرِش، کیٛاہ پتہ کٲنٛسہِ جوانس ما لگہِ یہِ کتھ خۄش۔ واللہ، اسہِ کٔر واریاہ پنٕنۍ زندگی تباہ، یاد تھٲیزیو، اسہِ نی ہر کُنہِ زندگی منٛز ہر کانٛہہ گۄناہ اَمہِ حالہٕ کٔرِتھ، پنٕنۍ زندگی کٔر اسہِ تباہ، اسہِ چھُنہٕ حٲصلٕے کینٛہہ۔ اگر تۄہہِ تہِ بہٕ ونو، تۄہہِ منٛز ما کانٛہہ نفرا یُس پنٕنۍ کانٛہہ نیکی ہایہِ ہا، ییٚمہِ نیکی سۭتۍ أمِس پروردگار پگاہ آزاد کرِ؟ ؤتھِو اکھ نفرا تھوٚد، مےٚ تہِ ؤنِو، کۄس نیکیا چھو تۄہہِ تہِ جمع؟ واللہ، مےٚ تہِ گوٚو وۄنۍ یوٗت کال پھیران، مےٚ چھَنہٕ پانس کانٛہہ نیکی باسان، یتھ نیکی پٮ۪ٹھ مےٚ پگاہ کائناتُک پروردگار کرِ آزاد۔ مگر وۄنۍ چھِ أکسٕے دامنس تھپھ، واللہ، یِژٕے جاے چھِ اُمید کہِ مےٚ چھُ باسان، خبر نبیَس ما لگہِ کانٛہہ مجلسا سٲنۍ خۄش، کانٛہہ نعتا ما گژھٮ۪س خۄش۔ اہن حض، ییٚلہِ 42 وُہری امام بوصیریَس حرکت وول پان کرٮ۪س نبی ٹھیٖک، ییٚلہِ 9.5 وُہری شاہ عبدالرحیم دہلویَس حرکت وول پان کرٮ۪س ٹھیٖک، ییٚلہِ 4.5 وُہری حضرت امام اوزاعی رحمت اللہ علیہ سورُے پان کرٮ۪س ٹھیٖک۔ از آسہِ نا ساتہِ حسن، واللہ، یِمن جوانن اُکُن گوٚو زوٚن تھوڑا، تِمنٕے جوانن کٔرتن وٕنکٮ۪ن رستگار پروردگار۔ حضرت نبی کائنات سٕنٛز رحمت ییٖتن وٕنکٮ۪ن تہِ وسیٖلہٕ۔ واللہ، جوانو، چھوا کانٛہہ عمل یتھ عملہِ ہُنٛد ناز کٔرِتھ پگاہ پروردگارس معٲفی منٛگِو؟ اگر تۄہہِ پوٗرٕ 2 گھنٹن تہِ بہٕ ونو، واللہ، اگر کانٛہہ عمل ہیٚکِو امہِ حالہٕ گٔنٛزرٲیِتھ، کیٛاہ پتہ پگاہ آسوا یا نہ آسوا۔ اسہِ زن اوس صُبحن فجرٕ برونٛہہ انتقال گوٚمُت، ہمارے پاس کوئی نہیں ایسی نیکی یۄس أسۍ پگاہ ربِ کعبس ہاوو۔ نہ حض، تِم آسہٕ خاتوٗن یا تِم ٲسۍ مرد، یِم پروردگار سٕنٛدِس امہِ حالہٕ محبوٗبس یوٗت محبت ٲسۍ کران۔ دپان ٲسِس، راتس راتس پرہوے ساس ساس رکعت نفل میانہِ آگہٕ۔ اہن حض، کیازِ؟ دوٚپُن، چون سرِ مُبارک گژھِ بُلند روزُن۔ ژےٚ چھُتھا سانہِ خٲطرٕ کانٛہہ اوش ہورمُت؟ اسہِ کیٛاہ دیُتُے ژےٚ یورٕ واپس؟ اگر تۄہہِ جوانو حدیث بوٗزِو، میٲنۍ نبیَن فرمو، دوٚپُن، مسجد منٛز تہِ کٔرِم تِمنٕے تعریٖف ساروی کھۄتہٕ زیادٕ۔ نبی کٕمن؟ دوٚپنکھ، طوبیٰ یا اصحابی۔ ہو میانیو یارو، میانیو صحابو، تۄہہِ ٲسنو مُبارک۔ آگ میانیا، کیازِ؟ دوٚپُن، تۄہہِ وُچھوٕ نبی، ادٕ اوٚنوٕ ایمان۔ مگر پتہٕ ووٚنُن، ستہِ لٹہِ ٲسِن تِمن مبارک، ستہِ لٹہِ ٲسِن تِمن شاباش، ستہِ لٹہِ ٲسِن تِمن مرحبا۔ وۄنۍ زن ونہٕ بہٕ نبیَس، یہِ کٕمن چھُ کران تعریف میانہِ آغا؟ مسجد چھِ مسجد نبوی، میانیو جوانو۔ اگر بہٕ ونس تعریف کٕمن چھُ کران، سُہ ونہِ نا اورٕ یُس نہٕ وۄنۍ مسجدی چھُ یِوان زانٛہہ، سُہ ونہِ نا اورٕ یُس نہٕ درودٕے چھُ پران زانٛہہ، سُہ ونہِ نا زانٛہہ یُس نہٕ زانٛہہ امہِ حالہٕ نعتٕے چھُ پران، سُہ ونٮ۪م نا اورٕ نہ حض یہِ جوان روٗدُے نہٕ تتھ ڈنجہِ پٮ۪ٹھ، یِہنٛدِ خٲطرٕ مےٚ یِم دعا کٔرمٕتۍ ٲسۍ۔ صحابہ گٔے کھڑا، دوٚپنس، آغہٕ میانیا، یہِ کٕمن چھُکھ یِم دعا منٛگان؟ میون نبی ووٚتھ، دوٚپُن، یارو، یِم ہا چھِم تِم، یِمو نہٕ بہٕ وُچھسُے تہٕ بیٚیہِ اوٚنہم ایمان۔ اہن حض، یہِ چھِنا سٲنی جماعت، اسہِ ما وُچھ بظٲہر کائناتُک نبی، مگر اسہِ تھوٚو ہمیشہ یُتُے یاد۔ اسہِ ووٚنُکھ، اہن حض، تٔمِس چھُ روے یُتھ، أسۍ گٔے تٔتھۍ رویس کُن۔ دوٚپُکھ، تٔمِس چھِ موے یِتھۍ، أسۍ گٔے أتھۍ مویس کُن۔ دوٚپُکھ، تٔمِس چھِ دندانہِ مُبارکو کِنۍ نوٗرچہِ زٕژٕ نیران، أسۍ چھِ تٔتھۍ سۭتی۔ ییٚلہِ کانٛہہ وٕچھِ، سُہ وَنہِ نا پانے، دَپان، تٔمِس اوس موے واتان برابر دوشے مُبارکن تام، اَسہِ ما وٕچھ واللہ۔ اَوَے ووٚن نا رجب ڈارن تہِ، دوٚپُن، والضحیٰ روے چھُم جانان تابان آسہِ کمہِ آیہِ، بردوش زُلفِ پیچان اما شوٗبان آسہِ کمہِ آیہِ۔ یہِ کتھ تھٲیزِ یاد میانہِ جوان بزرگا، اگر یاد روزی واللہ۔ اتھ ووٚن أمۍ غلام نبی مبارکین تہِ، اگر تۄہہِ اہلِ حدیثن ہُنٛد سُہ آسِوٕ بوٗزمُت، دوٚپُن، ہا حسن والیا بیشہِ وۄنۍ گٔے مستان تٔے، امہِ چانہِ حسنٕکۍ بوز وۄنۍ گٔے دیوان تٔے۔ دوٚپنس، یِمو ژٕ وٕچھُکھ میانہِ آغا، تِم حض گٔے امہِ حالہٕ مستان، تِمن نہ حض روٗد حال ہوش۔ مگر یِمو ژٕ وٕچھُکھ، تِم گٔے مستان، مگر یِمو چون بوٗز، چانہِ حسنٕکۍ تعریف بوٗزۍ، تِم حض چھِ میانہِ نبی علیہ الصلوۃ والسلام دیوانہٕ گٔمٕتۍ۔ وۄنۍ ووٚن میانیو جوانو، اسہِ ما وٕچھ وٕنۍ واللہ، أسۍ چھِ ہوٚتھۍ پٮ۪ٹھٕے، مگر ییٚلہِ یہِ دیٖدار نبی ہایہِ نا یتھ جماعتس، پتہٕ گژھِ سورُے عیاں کیُتھ چھُ میون محمد عربی علیہ الصلوۃ والسلام۔ اوے موٗجوٗب کرے بہٕ گُزٲرِش، اگر کرکھ پہرس کھنڈس تھوڑا بہت توجہ یتھ کُن، بہٕ پرٕ دوٚیِم بند، دوٚیمہِ بند سۭتۍ کرِ پروردگار یتھ نارس سٲرسٕے مجلس گُلزار۔ یا تہِ سانہِ چشمہٕ بنایہِ پاک پروردگار، یہِ سٲنۍ روحٲنی دٲدۍ کرِ ٹھیٖک پروردگار۔ بسم اللہ الرحمن الرحیم۔ فاقول ھو سیدنا محمد، بڑِ ون صلی اللہ علیہ، ابن عبد اللہ۔ مگر مےٚ ووٚنُے اتھ بندس منٛز مولوی وولوی دی نہٕ ییٚتہِ کِہیٖنۍ۔ واللہ اگر اُکنُے توجہ کرکھ، اپٲری منٛزس یہِ کینٛژھا ضروٗرت آسی، أتھۍ بندس منٛز گژھی رٲضۍ گژھُن خۄدا تہٕ خۄداے سُنٛد رسول صلی اللہ علیہ وسلم۔ دپان چھِ پانے، اہن حض، ابن عبداللہ ابن عبد المطلب، واسمہ شیبہ ابن ہاشم، واسمہ عمرو ابن عبد مناف، واسمہ المغیرہ بن قصی، واسمہ سمی بقصی لتقاصی فی بلاد قضاعة القصیہ، الی ان عادہ اللہ تعالی الی الحرم المحترم، فحمی حماہ ابن کلاب، واسمہ حکیم بن مرہ بن کعب بن لؤی بن غالب بن فہر، واسمہ قریش، والیہ تنسب البطون القریشیہ، وما فوقہ کما جنح الیہ الکثیر وارتضی۔ ابن مالک ابن نضر ابن کنانہ ابن مدرکہ ابن الیاس، وھو اول من اہدی البدن الی الرحاب الحرمیہ، وسمی فی صلبہ النبی صلی اللہ علیہ وسلم واسطتہ المنتقی، نسب تاسب العلی بحلی، قلدتھا نجومھا الجوزا، حبذا عقد سؤدد وفخار، انت فیہ الیتیمۃ العصماء، واکرم بہ من نسب طہر اللہ تعالی من سفاح الجاہلیہ، واورد زین العراق فی مورد الحنی وروی۔ حفظ الالہ کرامۃ لمحمد، آباءہ الامجاد صونا لاسمہ، ترکوا السفاح فلم یصبہم عار، من آدم والی ابیہ وامہ۔ سریٰ سری نور النبوۃ فی آثار غررہم البہیہ، وبدر بدورہ فی جبین عبد المطلب وابنہ عبداللہ، ابتدا کوٚرُس آدمن، الوداع چانہِ یِنہٕ ابتدا کوٚرُس، الوداع۔ جوانا، اگر یژھان چھُکھ یہِ زبان کرٕنۍ ذِکرِ نبی سۭتۍ تر، تیٚلہِ کر امہِ حالہٕ پیش۔ کرُس ییٖژاہ ژےٚ خۄش گژھی، تیٖژ کر امہِ حالہٕ ذِکرِ نبی صلی اللہ علیہ وسلم۔ ابتدا کوٚرُس الوداع چانہِ یِنہٕ شوٗبی ژےٚ درود۔ ژوٚل ملال، ون سا ہے شوٗبی ژےٚ درود۔ ژوٚل ملال، قرآن نٲزِل گوٚو، جبریٖل حٲضِر۔ قرآن، جبریٖل حٲضِر، احدیٖن گوٚو یا محمد مکمل۔ دیٖن گوٚو یا، آہا، مکمل۔ یہِ کرٛیکھ لایہس نا بڑِ بانہِ شوٗبی ژےٚ درود۔ ژوٚل ملال، صفہُک سُہ اعلان چون، لوٗکو گوٚو ایمان۔ صفہُک سُہ اعلان چون، لوٗکو ایمان۔ گلشنن چھُ آمُت بہار اُمتس۔ گلشنن چھُ آم اُمتس شوٗبی ژےٚ درود۔ ژوٚل ملال، کڑ سا اتھ نٮ۪بر، دپُس نارس کرو۔ دٔدمٕتِس انتم۔ نہ اگر لولہٕ آلو چھُے تگان کرُن تہٕ تیٚلہِ ونُس نارس۔ دٔدمٕتِس انتم بہ دٔدۍ لدٕ بلن۔ یا نبی چانہِ دٔدۍ لدٕ بلن۔ یا نبی آگو دِتم پراران۔ وۄنۍ اگر کٲنٛسہِ انسانس أمۍ سُنٛدُے تہِ گژھِ ہا عشق، کُس تُنہِ؟ حنانہ سُنٛد۔ وٕچھِو، لٔکرِ تھمبن تام، جانورن تام آمُت سمجھ محمد عربی سۭتۍ۔ اسہِ ما آو زانٛہہ؟ اوے ونان چھِ۔